سۄ چھِ نِوان ساڑِ چپل۔ صبح 9 بجے سے یہاں پہ کھڑے ہیں باہر اور اپنے آپ گھروں میں نہیں جاتے ہیں، کیا مسئلہ ہے؟ آپ کیوں ڈر رہے ہیں اپنے مکان کے اندر جانے سے؟ جی، ہم صبح جب یہاں پولیس والے آئے۔ جی، جی، جی۔ پولیس والے ساتھ میں کون تھا؟ پولیس والوں کے ساتھ کون تھا؟ نائب تحصیلدار تھا؟ ہاں، نائب تحصیلدار بھی تھا اور عبدالرشید لون۔ جی، جی، جی۔ یہ یہاں سے آئے اور یہ باڑا تھا نا۔ جی، جی۔ أسۍ حظ ٲسۍ مسلہٕ گَرِ، مان ژٕ، أسۍ حظ ٲسۍ گَرِ، زَنہِ حظ آسہٕ، مرد ٲسۍ درٛامٕتۍ گَرِ۔ تہٕ أسۍ حظ ٲسۍ گَرِ اَکُے حظ زَنہِ، اَپٲرۍ حظ آو پُلیٖس۔ مےٚ حظ اوس بیٛاکھ گَرِ، تَتھ دوٚپُکھ، "گَرِ کٮ۪ن حظ پُلیٖس۔" پُلیٖس آو۔ بہٕ حظ دٔج پُلیٖس کوٚت آو؟ آو حظ یَپٲرۍ، یِمو مان ژٕ، یِمو لوگُکھ ٹاس پَٹاس اَتھ باڑ پھٕٹراونہِ۔ أسۍ حظ ٲسۍ سونٛچان، مطلب، یہِ کیٛاہ وجہ چھُ؟ أتھۍ منٛز ییٚلہِ یِمو کِہیٖنۍ چَلیو، پُلسہٕ وول اَکھ ووٚتھ تہٕ أمۍ تُج پَل۔ پَلہٕ سۭتۍ چَلیو نہٕ کینٛہہ، أمۍ سُنٛد برادر ووٚتھُس، یہِ آو عبدالاحد، یِم حظ أنۍ ڈَوٲنی تَبَر۔ أسۍ حظ ٲسۍ، مطلب، أسۍ حظ سونٛچو، أسۍ حظ ٲسۍ وَنان، أسۍ گژھو یِمَن بٕتھِ، مگر اَسہِ دوٚپ، اَسہِ مَرَن مارَن اَسہِ، أسۍ گٔے نہٕ بٕتھِ یِمَن کینٛہہ۔ أتھۍ سۭتۍ حظ آو اَسہِ میون بوے ہیوٗ درٛوے تہٕ أمۍ مان ژٕ، ییٖتِس کالَس وٲتۍ یِم یَتھ گیٹَس نِش۔ دوٚپُکھ، ہے، یَپٲرۍ یہِ کیٛاہ قانوٗن، تۄہہِ چھُوا یہِ اَندَر تھاوُن بنٛد؟ تۄہہِ کیٛاہ یَپٲرۍ لوٗٹھا مَچومُت؟ تۄہہِ کیٛاہ زبانہ، مان ژٕ، یہِ زٔمیٖنَے چھُ، تۄہہِ کیٛازِ چھُو نہٕ وَتھ یَلہٕ ترٛٲومٕژ؟ اَسہِ دوٚپُکھ، اَسہِ چھِ پَنٕنۍ وَتھ، أسۍ کِتھ کٔنۍ ترٛاووس وَتھ یَلہٕ؟ أتھۍ سۭتۍ حظ ژھٕنِکھ یِمو تھپھ أمِس بٔڑۍ سٕنٛدِس بٔڑِس درٛیَس۔ أسۍ حظ آے زَنہِ تہِ تہٕ أتھۍ سۭتۍ مان ژٕ ژھٕنِکھ أمۍ اَسہِ تہِ، مگر أسۍ بیٖٹھۍ دوٗرِ۔ ہورٕ حظ اوس میون لۄکُٹ درٛوے أمِس درٛوے۔